السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس دردناک واقعہَس مُتعلِق کَتھ، یُس زَن بارہمولہ آیو پیش أکِس لٔڑکَس سۭتۍ، ییٚمِس زَن ناو اوس شاہِد احمد، یُس تُہۍ سِکریٖنَس پٮ۪ٹھ ٲسِو وٕچھان۔ دوستو، أہٕنٛدۍ گَرِکۍ چھِ واریاہ زیادٕ وٕنہِ تہِ پریشان، یِم چھِ وَنان کہِ یہِ ہسا چھُ آمُت مارنہٕ۔ تُہۍ وٕچھِو یہِ ویٖڈیو کِلِپ، تُہۍ وٕچھِو اَتھ منٛز کیٛاہ چھِ أہٕنٛدۍ گَرِکۍ وَنان، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ سونٛچ، ووٚنُکھ، یہِ کَرِ سون راز، یہِ کَرِ سون راز آوٹ۔ پَتہٕ گٔے راتھ کٲم، کٔژِ بَجہِ اوٚنُکھ یہِ؟ یہِ چھُ اندازٕ سہرن اوٚنمُت، أمِس ٲس نہٕ رب تہِ لٲرِتھ کِہیٖنۍ، أمِس اوس نہٕ کِہیٖنۍ پرٛابلِم گٔمٕژ، أمِس ٲس اِنٹرگیشن کٔرمٕژ، خوٗن اوس تازٕ، أمِس ٲس اِنٹرگیشن کٔرمٕژ، أمِس ٲسٕکھ ژَم تُجمٕژ بٕتھِس، موج لٔج یا ناوَس، شاید رٲترا ناوَس، شاید صٲبا ناوَس، پۄپھ لٔج یا ناوَس۔ یہِ نہ حظ چھُنہٕ، أمۍ حظ چھُنہٕ دٔریاو دیُتمُت کینٛہہ، أمِس حظ چھُ، یہِ حظ چھُ آمُت مارنہٕ۔ أمۍ سُنٛد یہِ ماز حظ اوس ٹھیٖک، أمۍ سُنٛد ماز حظ اوس نہٕ بٕتھِ آمُت کینٛہہ، أمِس حظ اوس نہٕ بُتھ تہِ کُنے، أمِس حظ اوس نَرٮ۪ن تہِ یہِ، أمِس حظ اوس نَرٮ۪ن تہِ یہِ نِشان، یہِ نہ حظ اوس نہٕ ہُنیومُت تہِ کِہیٖنۍ۔ کانٛہہ چیٖزٕے اوس نہٕ، یہِ چھُ آمُت قتل کرنہٕ۔ بہٕ حظ ژھانٛڈان اِنصاف۔ یِمَن کٔرِو سا تحقیٖقات۔ دوستو، وٕچھِو تُہۍ ویٖڈیو کِلِپ، اَتھ منٛز کیٛاہ چھِ أہٕنٛدِ فیملی وَنان۔ دوستو، پُلیٖسَن چھِ فِلحال اَتھ پٮ۪ٹھ لٔجمٕژ اِنویسٹِگیشَن کَرٕنۍ کہِ أمِس سۭتۍ کیٛاہ چھُ گوٚمُت۔ دوستو، اگر اَتھ رِلیٹِڈ کانٛہہ تہِ اَپڈیٹ آسہِ، سُہ وٕچھِو تُہۍ ییٚتھۍ چَنلہِ پٮ۪ٹھ کہِ أمۍ اوسا پانَے یَتھ جہلِمَس منٛز وۄٹھ ژھٕنمٕژ کِنہٕ یہِ اوس کٲنٛسہِ مورمُت، سُہ یِیِو تُہۍ ییٚتھۍ چَنلہِ پٮ۪ٹھ۔ چَنَل تھٲیزیو ضروٗر سَبسکرایب کٔرِتھ۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔